بہٕ چھَس طاقت وٲلۍ خیالن پٮ۪ٹھ اکھ سلسلہٕ وار پروگرام کران۔ طاقت وٲلۍ خیالات، تِژھ کتھ یِمن مُتعلق تۄہہِ بامقصد سوٗنٛچِو، یُس تُہنٛزِ زندگی منٛز اکھ تیُتھ مقصد جوڑِ، یُس جلد عملہِ منٛز اننہٕ یی۔ بایبلس منٛز چھُ یہِ درج، خۄدایَن چھُ تُہنٛزِ زندگی باپتھ اکھ منصوٗبہٕ بنوومُت۔ اگر أسۍ تَمہِ منصوٗبُک تجرُبہٕ چھِ یژھان کرُن، تہٕ اَسہِ چھُ پنُن وندٕ ناوُن خۄداے سٕنٛدِ پٲٹھۍ سونٛچنہٕ خٲطرٕ۔ دٮ۪مٲغی طور سوٗنٛچِتھ ہٮ۪کو نہٕ أسۍ کُنہِ طریٖقہٕ فتح یاب سپدِتھ، تِکیازِ أسۍ آسان چھِ لڑان شیطانس سۭتۍ۔ سون من چھُ اکھ مٲدانِ جنگ۔ سُہ اگر اپُز بوٗلِتھ تۄہہِ اپزِ پٲٹھۍ بھروسہٕ کرناوِ، تہٕ سُہ چھُ تۄہہِ سۭتۍ دھوکہٕ کران۔ ییٚلہِ تۄہہِ دھوکہٕ میلان چھُ، تیٚلہِ چھُنہٕ تۄہہِ نِش پزر ٹھہران تہٕ نہ چھِو تُہۍ پزرٕچ وتہِ پٮ۪ٹھ زُوان۔ ییٚلہِ أسۍ پزرٕ سۭتۍ زُوان چھِ، تیٚلہِ چھِ تتھ سٮ۪ٹھاہ فٲیدٕ۔ مگر ییٚلہِ تُہۍ دھوکہٕ موٗجوٗب پزر چھِو نہٕ زٲنِتھ ہٮ۪کان، تو تُہۍ چھِو نہٕ ہٮ۪کان پزر دٔسۍ زندگی ہُنٛد لُطف تُلِتھ۔ وٕچھِو، اگر کُنہِ اپزِ کتھِ پٮ۪ٹھ تُہۍ بھروسہٕ کٔرِو، تہٕ تیٚلہِ چھُنہٕ تُہنٛدِ خٲطرٕ پزر بنان۔ میون آو لۄکچار استعمال کرنہٕ، اَوٕ کِنۍ اوس مےٚ بھروسہٕ زِ مےٚ آسہِ ؤسِتھ قٕسمٕچ تہٕ دوٚیمہِ درجٕچ زندگی بسر کرٕنۍ، تہٕ سۄ زندگی آسہِ ہے نہٕ تِژھ یہِ چھِ، مگر یہِ اوس اپُز، مگر خۄدایَن بنٲو میٲنۍ زندگی حقیٖقتاً بہتر۔ ؤری وادن روٗد شیطان مےٚ اپُز ونان تہٕ بہٕ روٗزٕس بھروسہٕ کران، اَوٕ کِنۍ روٗز نہٕ تہِ حٲصِل کرنٕچ زانٛہہ تہِ کال یہِ مےٚ خۄداے دیُن اوس یژھان۔ بایبل مُطٲبِق پزِ اَسہِ پرٛٮ۪تھ ساتہٕ من تھدٮ۪ن خیالاتن سۭتۍ وابستہٕ تھاوُن۔ یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ یوٚتام نہٕ تُہۍ پنُن من أکِس ڈنٛجہِ تھٲوِوُن، اَتھ دِیِو نہٕ ہورٕ یورٕ ڈلنہٕ تہٕ لگاتار یوٚتام نہٕ من یِتھ پٲٹھۍ تھٲوِوُن، تہٕ توٚتام گٔژھِو نہٕ تُہۍ کُنہِ خٲطرٕ تیار۔ مثال پٲٹھۍ، اگر تُہۍ یہِ خیال تھٲوِو زِ بہٕ کرٕ نہٕ فضوٗل کتھ، تِکیازِ خۄداے چھُنہٕ سکول، مےٚ چھُنہٕ ضروٗرت بیٚین ہٕنٛدِ معاملن منٛز سنُن۔ مےٚ پزِ نہٕ بیٚیِس سۭتۍ بے رحمی کرٕنۍ تہٕ نہ کرٕ بہٕ یہِ۔ اگر تُہۍ گۄڈے یہِ تیٲری کٔرِو تہٕ لالچ یِنہٕ وِزِ ہیٚکہِ نہٕ تۄہہِ آسٲنی سان ناکار کتھ کٔرِتھ تہٕ کٔرِو کمزور محسوٗس۔ یوٚدوَے تۄہہِ تیٲری تہِ آسِوٕ نہٕ کٔرمٕژ، اگر تۄہہِ کانٛہہ لالچ سپدِ، تۄہہِ سپدِو احساس تہٕ مُمکِن چھُ یہِ کہِ تُہۍ ہیٚکِو لالچ برونٛہہ کنہِ ہٲرِتھ۔ اَوٕ کِنۍ چھَس بہٕ یَتھ ہفتس تۄہہِ 10 طاقتور خیالاتن مُتعلق ہیٚچھناوُن یژھان۔ راتھ ؤنۍ مےٚ زِ تہٕ آز چھَس بہٕ زٕ یژھان وَنُن۔ اَمیُک مطلب گوٚو، وٕنکیٚس پَزَن مےٚ ترٛےٚ تہٕ پگاہ صُبحَس پٮ۪ن مےٚ ترٛےٚ وَنٕنۍ۔ یوٚدوَے تۄہہِ مےٚ مُتعلق کینٛہہ معلوٗم چھُو تہٕ تۄہہِ چھَو تیٚلی میٛانہِ خٲطرٕ دُعا کَرٕنۍ، یُتھ زَن بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ یِم 10 کَتھٕ چھَنہٕ فقط 10 خیال، یِم مےٚ ویسے ہی آیہِ۔ مےٚ چھُ بھروسہٕ زِ یِمو 10 کَتھو کوٚر میٛٲنۍ زِندگی بدلاونس منٛز سٮ۪ٹھاہ، تہٕ یہِ کرِ تۄہہِ تہِ مُتٲثِر۔ بہٕ چھَس گۄڈَے گاڈ سٕنٛدۍ مذہبی اِنسان ماننہٕ آمٕتۍ۔ تُہۍ تہِ ؤنِو۔ تُہۍ تہِ ؤنِو، بہٕ چھَس گۄڈَے خۄداے سٕنٛدۍ مذہبی اِنسان ماننہٕ آمٕتۍ۔ دوٚیِم کَتھ، خطرس برونٛہہ کنہِ مانہٕ نہٕ بہٕ ہار زانٛہہ۔ ترٛیٚیِم کَتھ، بہٕ ہٮ۪کہٕ زِندگی منٛز پرٛٮ۪تھ کینٛہہ تہِ کٔرِتھ یہِ مےٚ کَرُن پَزِ۔ تہٕ ٲخری کَتھ چھِ یہِ، بہٕ چھُس فوراً خۄدایہِ سُنٛد حُکُم مانان۔ یَتھ کَتھِ مُتعلق بہٕ ٲسٕس کَتھ یَژھان کَرٕنۍ، نمبر 5، میٛانٮ۪ن احساسَن ہٕنٛز بُنیٲدِ پٮ۪ٹھ چھَس نہٕ بہٕ فٲصلہٕ کَران۔ بہٕ چھَس نہٕ پننٮ۪ن احساسن ہٕنٛز بُنیٲدِ پٮ۪ٹھ فٲصلہٕ کران۔ یاد تھٲیِو، اگر تُہۍ تہِ چھِو یہِ کرُن یژھان، یہِ تُہۍ یژھان چھِو، تہٕ تیٚلہِ سپدِ زِندگی ہُنٛد بُرٕ حال۔ تُہۍ چھِو تَمی ساتہٕ صحیح کرُن ہیٚچھُن، ییٚلہِ زن تُہۍ غلط ٲسِو محسوٗس سپدان۔ تہٕ تۄہہِ چھُو یہِ لگاتار کرُن، لگاتار کرُن، لگاتار کرُن۔ أسۍ چھِ مسلہٕ کھڑا کران، اَوٕ موٗجوٗب چھِ أسۍ پننہِ مرضی مُطٲبِق کٲم کران۔ مثلاً، مرضی مُطٲبِق کانٛہہ چیٖز مٔلۍ ہیوٚن تہٕ وَنُن، یہِ مرضی گژھِ، تہٕ تیٚلہِ کھیوٚن، ییٚلہِ مرضی گژھِ۔ مرضی گژھِ تہٕ گژھو نہٕ دفتر، گرِ صفٲیی نہٕ کرٕنۍ تہٕ دِل کرِ کٲنٛسہِ تہِ بے عزتی کرٕنۍ، مےٚ نِش چھُنہٕ کانٛہہ تہِ پٲغام یُتھ مےٚ نِش چھُنہٕ، یُس تُہنٛدٮ۪ن احساسن غٲب کرِ۔ مگر تۄہہِ چھُو پنٕنۍ مرضی منٛز، تُہۍ چھِو خۄدایہِ سُنٛد روح، یُس زن تۄہہِ طاقت بخشان چھُ، تہٕ بیٚیہِ چھُ حُکم مانُن۔ تٔمۍ سُنٛد پاک روح چھُ مشورٕ دِوان زِ کیٛاہ صحیح تہٕ کیٛاہ چھُ غلط۔ تۄہہِ چھُ پنٕنۍ احساس پرکھناوٕنۍ، تۄہہِ چھُ زانُن زِ احساس کمہِ ڈنٛجہِ چھِ، تِکیٛازِ تِمن منٛز تہِ چھُ اُتار چڑاو یِوان۔ واریاہ لوٗکھ چھِ احساسن لٲرۍ روٗزِتھ تِژھ کٲم کران، یِمن مُتعلق پتہٕ چھُ یِم پٮ۪وان سونٛچُن، یہِ کیٛاہ سنا کوٚر مےٚ؟ کاش مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت۔ مےٚ ہیٚچھیو یہِ عام پٲٹھۍ کرُن۔ بہٕ ہٮ۪کہٕ ہا یہِ پرٛٮ۪تھ ساتہٕ کٔرِتھ۔ مےٚ کیٛازِ کوٚر یہِ؟ مےٚ کیٛاہ روو یہِ؟ بہٕ کرٕ ہا پتہٕ یہِ، مےٚ کیٛازِ کوٚر یہِ؟ مگر ییٚلہِ کانٛہہ ضروٗری چیٖز ہیوٚن چھُم آسان، بہٕ چھَس ہلکہٕ دباو محسوٗس کران زِ بہٕ ما چھَس جسمس تابع۔ مےٚ ہیٚچھیو زِ مےٚ پزِ امہِ نِش پوٚت ہیوٚن۔ مےٚ پزِ أکِس دۄہس یا 24 گھنٹن انتظار کرُن۔ یہِ اوسا ضروٗری میانہِ خٲطرٕ؟ بہٕ چھَس ہلکہٕ دباو محسوٗس کران۔ یہِ ما ٲس میٲنۍ مرضی کِنہٕ 24 گھنٹن انتظار پزِ ہے مےٚ کرُن؟ دوٚیمہِ دۄہ وٕچھو، اما ما ٲس یہِ میٲنۍ مرضی کِنہٕ نہ؟ بہٕ وَنہٕ شرطیہ زِ یِمو منٛز ہٮ۪کو تُہۍ نٮ۪صٕف چیٖز کرٛیڈِٹ کارڈ دٔسۍ مٔلۍ ہٮ۪تھ۔ کیٛاہ تۄہہِ چھُو نہٕ یہِ معلوٗم؟ ہاں؟ کیٛاہ تۄہہِ چھُو نہ یہِ معلوٗم زِ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ اشتہار تۄہہِ تنبلاونہٕ خٲطرٕ آسان؟ تُہُنٛد مقصد چھُ یہِ زِ تُہۍ گٔژھِو تنبلُن تہٕ تہِ خریٖدٲری کرٕنۍ أکِس دۄہَس منٛز 20 لٹہِ یا 30 لٹہِ یا 20 لٹہِ یا 30 لٹہِ دۄہَس منٛز پننہِ گاڑِ منٛز دفتر گژھان گژھان یا صُبحس غسل کران کران گژھِ سونٛچُن زِ بہٕ چھُس نہٕ فقط احساسن لور روٗزِتھ یوت فٲصلہٕ کران۔ پٔزۍ پٲٹھۍ چھُس نہٕ بہٕ احساسن روٗزِتھ فٲصلہٕ کران۔ بایبل چھُ اَسہِ خۄداے سٕنٛدِ پٲغامُک کُن ظۄن دِوان۔ تہٕ ظۄن دیُن گوٚو تَتھ سۭتۍ بیٚیہِ بیٚیہِ روزُن یا گۄڈٕ گۄڈٕ تِم لفظ لۄتہِ لۄتہِ دۄہراوٕنۍ۔ اگر نہٕ پوٗرٕ پٲغام آسہِ مُمکِن گژھان، مگر پٲغام مُطٲبِق کینٛژن کتھن ہُنٛد بار بار دۄہراو کرُن۔ یہِ بدلایہِ تُہنٛز زندگی۔ بہٕ چھَسو تۄہہِ ونان، اگر نہٕ تُہۍ عمل کٔرِو تہٕ تیٚلہِ یی نہٕ تُہنٛزِ زندگی منٛز بدلاو، کانٛہہ تہِ بدلاو۔ تِکیٛازِ تُہۍ چھِو نہٕ تہِ کران، یہِ تُہۍ سونٛچان چھِو۔ یَس یِتھ خیال تہِ آسن، سُہ چھُ تیُتھ آسان، مگر تۄہہِ پننہِ زندگی سُدھارٕنۍ چھَو تہٕ تۄہہِ چھُو تیٚلہِ پنُن خیالات تہِ سُدھارٕنۍ۔ تہٕ تیُتھ مقام تہِ پرٛٲوِو، ییٚتٮ۪تھ تۄہہِ خۄداے سٕنٛدِ پٲغامٕچ ضروٗرت پیٚیہِ نہٕ۔ بہٕ وَنہٕ نہٕ زِ رٮ۪تَس منٛز اَکہِ لَٹہِ گژھِ تعلیٖم حٲصِل کَرٕنۍ، یہِ چھُ سانہِ خٲطرٕ جان۔ کیٛازِکہِ یِم چھِ زٕ طرف۔ شیطان چھُ پرٛٮ۪تھ ساتہٕ تُہنٛدِس وَنٛدَس منٛز ژھۄٹھ ترٛاوان روزان تہٕ دُنیا تہِ چھُ ژھۄٹھ ترٛاوان۔ کینٛہہ دۄہ برٛونٛہہ پوٚر مےٚ کتٮ۪تھ تام زِ پرٛٮ۪تھ دۄہ چھِ اَسہِ برٛونٛہہ کنہِ 8000 شکلہٕ یِوان۔ بھروسہٕ چھُنہٕ اَتھ کتھِ پٮ۪ٹھ یِوان۔ أسۍ چھِ روحس تابع پکُن یژھان تہٕ اَسہِ پزِ فٲصلہٕ کرُن زِ اَسہِ پزِ تہِ سونٛچُن تہٕ تِمن چیٖزن مُتعلق سونٛچُن، یُتھ زن خۄدایس دٔسۍ اَسہِ فٲض واتہِ، نہ کہِ أسۍ کرو فضوٗل کتھن منٛز پنُن وقت ضایع۔ اَسہِ پزِ نہٕ زانٛہہ تہِ فضوٗل کتھن منٛز وقت ضایع کرُن۔ پٔزۍ پٲٹھۍ پزِ نہٕ وقت ضایع کرُن۔ آمیٖن۔ ؤلِو بوزو جان 21 کیٛاہ چھُ ونان۔ فقط احساسن ہٕنٛزِ بُنیٲدِ پٮ۪ٹھ مہ کٔرِو فٲصلہٕ۔ ییٚلہِ تُہۍ تِمن کتھن پٮ۪ٹھ سونٛچُن ہیٚیِو تہٕ تُہۍ کٔرِو پانے شروٗع۔ داوٗدن ووٚن، تٔمۍ کوٚر حُکم لیکھُن شروٗع۔ ییٚلہِ تُہۍ کینٛہہ کران چھِو، تُہۍ چھِو زورٕ بولان۔ ییٚلہِ کانٛہہ چھُ حُکم کران، تَمیُک مطلب گوٚو، سُہ چھُ لیکھان۔ اَوٕ کِنۍ اگر نہٕ تُہۍ تِم کَتھٕ یاد تھٲیِو، تیٚلہِ گژھِ اکھ فہرست بناوُن تہٕ گژھِ گرس منٛز زورٕ زورٕ پرُن۔ جان 21:2، سایمن، پطرس تہٕ تھامس، یِم زن دُکوارِ آسہٕ، تہٕ گلیل کہِ قاناہُک نتنائیل تہٕ بیٚیہِ زبدی ہٕنٛدۍ نیٚچوۍ تہٕ تسٕنٛدۍ بیٚیہِ زٕ چیلہٕ ٲسۍ أکِس جایہِ جمع گٲمٕتۍ، یِتھ کٔنۍ ٲسۍ 12 منٛز ستھ چیلہٕ تتٮ۪تھ۔ عیسیٰ اوس موٗدمُت تہٕ بیٚیہِ زِندٕ گوٚمُت۔ سُہ اوس دوٚیمہِ لٹہِ تِمن برونٛہہ کنہِ آمُت تہٕ وۄنۍ اوس سُہ تِمن برونٛہہ کنہِ ترٛیٚیمہِ لٹہِ یِنہٕ خٲطرٕ تیار۔ مےٚ چھُنہٕ معلوٗم زِ بہٕ کیٛاہ ٲسٕس کران تَمہِ تٲریٖخ کِس خاص وقت وِزِ۔ تۄہہِ ٲسوٕ معلوٗم زِ سٮ۪ٹھاہ کینٛہہ اوس تَمہِ ساتہٕ سپدان۔ میون مطلب چھُ زِ 3 ؤرین تام ٲس یِم عیسیٰ ہَس سۭتۍ تہٕ سُہ آیو، سُہ موٗد، مگر تسٕنٛز قبر ٲس خٲلی۔ سُہ وُچھ مریم تہٕ تٔمۍ ووٚن تس کُن، "چیلن ون زِ بہٕ چھُس بیٚیہِ زِندٕ گوٚمُت۔" تَمہِ پتہٕ درٛاو سُہ تَمہِ دروازٕ ییٚتہِ یہوٗدی خوف کِنۍ کھٔٹِتھ ٲسۍ تہٕ ہیوٚتُن تِمن مدد کرُن۔ سُہ گوٚو تِمن برونٛہہ کنہِ بیٚیہِ اَکہِ لٹہِ نموٗدار۔ بیٚیہِ اَکہِ لٹہِ۔ یہِ اوس سۄ وِز ییٚلہِ تھامسن ووٚن، "بہٕ کرٕ نہٕ بروسہٕ، بہٕ کرٕ نہٕ بروسہٕ زِ تُہۍ چھِو پٔزۍ پٲٹھۍ توٚتام، یوٚتام بہٕ تُہنٛدٮ۪ن اتھن تل نرٮ۪ن اتھٕ لاگہٕ۔" یہِ چھِ سٮ۪ٹھاہ دلچسپ کتھ زِ تھامس اوس پرٛٮ۪تھ ساتہٕ کتھ نکاران۔ مےٚ چھِ بیٛاکھ دلچسپ کتھ یہِ باسان زِ بایبلس منٛز چھَنہٕ تھامسن کانٛہہ تہِ کِتاب۔ یِتھ پٲٹھۍ چھِ تُہۍ زانان زِ یہِ سورُے کینٛہہ اوس سپدان سٮ۪ٹھاہ تیزی سان۔ وۄنۍ ٲسۍ تِم ستوے اِکوٹہٕ۔ ستھ ستھ، اصلی ٲسۍ تِم گٹہِ نٮ۪بر۔ تِم ٲسۍ أکِس آب ڈلس نکھٕ تہٕ ٲسۍ پرو برونٛہہ کُن زِ تِمو اوس گاڈٕ رٹنُک فٲصلہٕ کوٚرمُت۔ شامون تہٕ پطرسن ووٚن، "تہٕ بہٕ گژھٕ گاڈٕ رٹنہِ۔" مےٚ چھُ یہِ سٮ۪ٹھاہ دلچسپ باسان زِ تِمو دیُت یِمن لفظن پٮ۪ٹھ سٮ۪ٹھاہ زور۔ یِتھ پٲٹھۍ چھُ پتہ لگان زِ امہِ سۭتۍ ہیٚچھو أسۍ کینٛہہ سنجیدٕ کتھ۔ مگر أسۍ چھِ کُنہِ وقتہٕ عجیب کامہِ کران، ییٚلہِ زن کینٛہہ سنجیدٕ کٲم چھِ سپدان۔ تہٕ یِتھ پٲٹھۍ ؤتھۍ تِم نایہِ منٛز تہٕ تِمو رٔٹ نہٕ کانٛہہ تہِ گاڈ۔ تۄہہِ وٕچھوٕ ییٚتٮ۪ن کیٛاہ چھُ لیٖکھِتھ، تِمو رٔٹ نہٕ کانٛہہ تہِ گاڈ۔ تِمو روٚٹ نہٕ کِہیٖنۍ۔ تۄہہِ منٛز تہِ کٔر کینٛژھا کوٗشِش، مگر کِہیٖنۍ آکھ نہٕ اَتھِ۔ بہٕ چھَس نہٕ گاڈٕ رَچھنٕچ کَتھ کَران، ہٮ۪مَتھ کٔرِتھ۔ ووٚنوٕ تۄہہِ، بہٕ چھُس یہِ کَرَن وول، بہٕ چھُس یہِ کَرَن وول، بہٕ چھُس یہِ کَرَن وول۔ شاید چھِ وۄنۍ تِمن لوٗکن منٛز یِم زن دوٚیمٮ۪ن یقیٖن دِوان چھِ، تہٕ تۄہہِ اوسوٕ نہٕ کانٛہہ تہِ فٲیدٕ ووتمُت پننٮ۪ن احساسن ہٕنٛدۍ دٔسۍ فٲصلہٕ کرنہٕ سۭتۍ۔ گاش پھٔلِتھ گوٚو عیسیٰ ڈلہٕ بٔٹھِس پٮ۪ٹھ کھڑا تہٕ تتہِ پرٛزنووُن نہٕ کٕہٕنۍ چیلو، پرٛزنوو نہٕ عیسیٰ۔ عیسیٰ ہن ووٚن تِمن کُن، آیت 5، تہٕ مےٚ چھُ بڑٕ پسند، ہی شُرٮ۪و، زوٚن دِیِو یہِ، زوٚن دِیِو یہِ۔ تِمو ووٚن نہٕ، نیٚچویو۔ تِمو کٔر تِمن سۭتۍ تِتھ پٲٹھۍ کتھ، یِتھ پٲٹھۍ عام کتھ چھِ کران۔ ہے شُرٮ۪و، تۄہہِ چھا کھٮ۪ن خٲطرٕ کینٛہہ؟ تُہۍ رٔٹوٕ کانٛہہ گاڈ، یُتھ تۄہہِ سۭتۍ ژوٚٹ ہیٚکِو کھٮ۪تھ؟ تِمو ووٚن جوابن، نہ، بہٕ چھَس اَمیُک مطلب یِتھ پٲٹھۍ سمجھان، یُس تۄہہِ توٚروٕ نہٕ فِکری تہٕ نہ آسہِ ہون کانٛہہ بوزان وٕچھمُت، مگر چھُ باسان زِ خۄدایَن کرنٲونَس بہٕ محسوٗس زِ اَمہِ کتھِ باتھِ ورٲے تہِ چھُ سٮ۪ٹھاہ بیٚیہِ کینٛہہ۔ میٲنۍ کِنۍ چھِ کۭژاہ لٹہِ أسۍ احساسن لٲلۍ روٗزِتھ کینٛہہ نتہٕ کینٛہہ کران تہٕ اَسہِ چھُنہٕ کِہیٖنۍ میلان، ییٚمِچ اَسہِ وۄمید چھِ آسان۔ أسۍ چھِ احساسن لٲلۍ روٗزِتھ کانٛہہ کٲم شروٗع کران، مگر احساس چھُنہٕ پرٛٮ۪تھ ساتہٕ کٲم کران باسان۔ سُہ چھُ عیسیٰ نموٗدار گٔژھِتھ ونان، سُہ چھُ ونان، "اچھا، وۄنۍ چھکھ نا ژٕ خۄش؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ ژٕ چھکھ نا خۄش وۄنۍ؟" چھکھ نا خۄش وۄنۍ؟ یہِ کِتھ کٔنۍ چھُ مُمکِن، جویِس؟ کیٛاہ تۄہہِ کٔروا یہِ پرٛژھنٕچ کوٗشِش؟ میون مطلب چھُنہٕ یہِ کہِ تُہۍ پرٛژھِو پرٛٮ۪تھ ساتہٕ گاڈٕ رٹنہٕ برٛونٛہہ أکِس دُعائیہ مجلِس منٛز شرکت کرٕنۍ۔ میٲنۍ کِنۍ ہیٚکِو أسۍ ییٚتٮ۪ن اکھ سبق ہیٚچھِتھ زِ اگر تُہۍ احساسن ہٕنٛدِس جوشس منٛز یِتھ کانٛہہ کٲم کٔرِو، تہٕ تیٚلہِ کرن باقٕے لوٗکھ تہِ تۄہہِ وٕچھِتھ تی۔ اَوٕ کِنۍ یِم تہِ اَسہِ منٛز وتہٕ ہاوٕتۍ چھِ ییٚتہِ بنان، تِمن پزِ سٮ۪ٹھاہ توجہ دیُن۔ احساسن لول روٗزِتھ کٲم کرنہٕ وِزِ پزِ تِمن سٮ۪ٹھاہ سوٗنٛچِتھ قدم تُلُن ہمیشہٕ۔ وۄنۍ وٕچھو۔ وۄنۍ وٕچھو آیت 6۔ عیسیٰ ہن ووٚن تِمن کُن، "تُہۍ ترٛٲیِو زال ناوِ ہٕنٛدِ دٔچھنہِ طرفہٕ تہٕ تۄہہِ میلہِ کینٛہہ نتہٕ کینٛہہ۔" میانہِ کِنۍ گوٚو ناوِ ہُنٛد غلط طرفس کُن گژھنُک مطلب پنُن من مٲنی کرٕنۍ۔ تہٕ ناوِ ہٕنٛدِ صحیح طرفس کُن گژھُن گوٚو خۄداے سُنٛد حُکمٕچ تعمیٖل کرٕنۍ۔ تِمو ترٛوو زال تتھ منٛز تہٕ تِمن آیہِ واریاہ گاڈٕ۔ مےٚ چھُ یہِ پرُن خۄش کران۔ ییٚلہِ زن تِم ٲسۍ پننہِ احساسن مُطٲبِق کٲم کران، تِمو ہیٚژ نہٕ اکھ تہِ گاڈ رٔٹِتھ۔ سٲرٕے محنت گٔے کۄلہِ۔ مگر تِمو ترٛوو زال صحیح طرفہٕ۔ عیسیٰ کہِ حُکمہٕ مُطٲبِق تِمو رٔٹۍ تیٖژاہ گاڈٕ زِ تِہنٛدِ خٲطرٕ گوٚو زال ہیوٚر تُلُن مُشکِل، سٮ۪ٹھاہ مُشکِل۔ کۭژاہ لٹہِ چھُ خۄداے سُنٛد حُکم تہٕ تسٕنٛز مرضی ورٲے کٲم کرٕنۍ مُشکِل گژھان۔ اما پوٚز، اگر تۄہہِ احساس ٲسِتھ صحیح وقتس پٮ۪ٹھ انتظار کرنہٕ خٲطرٕ تیار سپدِو نہٕ، تہٕ سُہ کرِ نہٕ توتہِ کٲم۔ اَسہِ چھِ کۭژاہ لٹہِ نِراش سپدان، تِکیازِ اَسہِ چھُ معلوٗم آسان، خۄدا چھُ اَسہِ سۭتۍ کرناوُن یژھان، مگر أسۍ چھِنہٕ بالکل سمجھان۔ مگر یاد تھٲیِو، اگر أسۍ ذہنس منٛز کانٛہہ منصوٗبہٕ آسہِ، یہِ چھُ بالکل یہِ زیو زیو تہِ اصل روزنس برابر آسان۔ تۄہہِ چھو نہٕ یہِ تہِ یژھان زِ پٲدٲیش گژھِ وقتہٕ برونٛہہ سپدٕنۍ یا اڈلیو گوٚژھ گژھُن، تِکیازِ اگر خۄدایَن تُہنٛدِس دِلس منٛز کانٛہہ چیٖز تھوٚو، تُہۍ چھِو نہٕ یژھان زِ یہِ گوٚژھ ضایع گژھُن، تِکیازِ تُہۍ چھِو نہٕ یژھان انتظار کرُن تسٕنٛدِس پھپھلاونس، مگر تُہۍ چھِو نہٕ یژھان، تُہۍ چھِو خۄداے سٕنٛدِس خوابس سوٚمبران تہٕ وٹان۔ تُہۍ چھِو تسٕنٛدِس منصوٗبہٕ وٹان، مگر خۄداے سٕنٛدِس وقتس انتظار کرُن پزِ سٮ۪ٹھاہ اہم، سٮ۪ٹھاہ اہم۔ تۄہہِ چھو زانٛہہ تَمہِ دۄہُک تجرُبہٕ، ییٚلہِ زن تۄہہِ سخ شرارت آسہِ کھوٚتمُت تہٕ پنٕنۍ احساسن ہٕنٛدِس جوشس منٛز یِتھ کوٚروٕ ہنگامہٕ کھڑا؟ ٲٹھ لوٗکھ چھِ ٹھیٖک۔ مےٚ چھُنہٕ سمجھ یِوان، تُہۍ آیوٕے کیٛازِ؟ تۄہہِ چھُو نا ضروٗرت؟ یُتھ میون ورتاو اوس، وۄنۍ چھُنہٕ سُہ بالکل تیُتھ، تِکیٛازِ مےٚ چھُنہٕ سمجھ، مےٚ چھُ سٮ۪ٹھاہ وقت ضایع کوٚرمُت۔ تُہۍ مٲنِو زِ خۄداے چھُ مےٚ کُن وَنان، وۄنۍ ژٕ کیٛاہ سپدُے حٲصِل اَمہِ منٛزٕ؟ اَکہِ ساتہٕ ٲسٕس بہٕ، بہٕ ٲسٕس اَکہِ لَٹہِ ڈیوَس پٮ۪ٹھ ناراض، تِکیٛازِ سُہ اوس فُٹ بال میچ وٕچھان، ییٚلہِ زَن بہٕ ٲسٕس نہٕ یَژھان زِ سُہ گژھِ وٕچھُن۔ بہٕ ٲسٕس نہٕ بالکل یہِ یژھان زِ یہِ گوٚژھ تس کُن توجہ دیُن۔ ٲخٕر مےٚ اوس پٮ۪وان دۄیہِ دۄہس گرِ روزُن پوٗرٕ ہفتس منٛز۔ بہٕ ٲسٕس نہٕ یہِ سونٛچان زِ سُہ اوس پوٗرٕ ہفتس نٮ۪بر نیٖرِتھ کٲم کران۔ تِمن دۄہن ییٚلہِ مےٚ شرارت اوس کھسان، بہٕ ٲسٕس گرٕچ صفٲیی کران۔ ییٚلہِ مےٚ اوس شرارت کھسان تہٕ بہٕ ٲسٕس کٲم کران، کیٛازِکہِ بہٕ ٲسٕس یژھان سُہ روزِ ہے لطف تُلان تہٕ بہٕ کرٕ کٲم، یُتھ تٔمِس بُرٕ لگہِ ہے، تہٕ بہٕ ٲسٕس ووران ووران کٲم کران۔ آ، بہٕ ٲسٕس نہٕ ژھۄپہٕ کٔرِتھ کٲم کران، بلکہِ شور مچاوان۔ آ، بہٕ ٲسٕس شور مچاوان کٲم کران۔ آ، آ، بیٚنیو، تۄہہِ ٲسِو تٔرمٕژ میٲنۍ کتھ ٹھیٖک پٲٹھۍ فِکرِ۔ میون مطلب اوس، صفٲیی کٔرِتھ ٲسٕس پتہٕ کنۍ بنٲومٕتۍ باتھ روٗمس منٛز گژھان تہٕ ٹایلٹ سیٖٹہِ پٮ۪ٹھ بِہِتھ کرٛٮ۪کہٕ دِوان۔ اَمہِ کھۄتہٕ بُرٕ حال کیٛاہ ہیٚکہِ ٲسِتھ، ییٚلہِ تُہۍ ٹایلٹ سیٖٹہِ پٮ۪ٹھ نالہٕ موٚت کٔرِتھ وَدان ٲسِو؟ مگر مگر اتھ سٲرسٕے رِونایہِ منٛز ووٚن مےٚ خۄداین، پٔزۍ پٲٹھۍ چھکھ ژٕ رحمس لایق۔ بہٕ زُویس دُبارٕ پاک روح ہٮ۪تھ پوٗرٕ پٲٹھۍ۔ بہٕ آیس بُلاونہٕ خدمت خلق کرنہٕ خٲطرٕ، تہٕ تٔمۍ ووٚن مےٚ دوٚیمٮ۪ن برونٛہہ کنہِ پٲغام واتناونہٕ واجیٚنۍ، ژےٚ پزی یہِ کتھ زانٕنۍ زِ کِژھ چھکھ ژٕ لگان۔ مےٚ باسیو یہِ بوٗزِتھ زن گوٚو یہِ عیسیٰ مےٚ برونٛہہ کنہِ نموٗدار ہُتھ بٔٹھِس پٮ۪ٹھ تہٕ ہُہ چھُم پرٛژھان، وَن، اَمہِ سۭتۍ کیٛاہ فٲیدٕ چھُے ژےٚ یِوان؟ کیٛاہ فٲیدٕ چھُے ژےٚ یِوان اَمہِ سۭتۍ؟ اَمہِ سۭتۍ چھَکھ نا ژٕ تھکان؟ بہٕ ٲسٕس تھکان، مےٚ ٲس گردن دگ کران، بہٕ ٲسٕس دۄہ ضایع کران یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ ٲسٕس بہٕ شُرٮ۪ن برونٛہہ کنہِ اکھ گھٹیا مثال بنان۔ ٲخٕر کوٚر مےٚ فٲصلہٕ زِ آیندٕ کرٕ نہٕ بہٕ یہِ وقت ضایع، مگر اگر تُہۍ یہِ فٲصلہٕ کٔرِو، تہٕ تیٚلہِ پزِ یہِ فٲصلہٕ تۄہہِ کرُن۔ وۄنۍ چھُ مےٚ تھوٚد وۄتھُن۔ اَمہِ باپتھ چھُ مےٚ پنُن سکٲرٹ سنبھالُن۔ بہٕ ٲسٕس پرٛٮ۪تھ سۭتۍ وۄتھنہِ وِزِ باتھ روٗم گژھان، شاید آسہِ وۄنۍ تۄہہِ اَمیُک وجہ معلوٗم۔ ییٚلہِ کٲنٛسہِ زنانہِ چھِ أسۍ چھِ وۄزجہِ آسان گٔمژٕ تہٕ مسکرا آسٮ۪س أچھ پھیرن سۭتۍ نیران تہٕ سۄ چھِ فوراً باتھ روٗم کِس ٲنس برونٛہہ کنہِ گژھان تہٕ کرٛکھ دِوان۔ پتہٕ ٲسٕس بہٕ تتہِ پٮ۪ٹھٕ، بہٕ ٲسٕس ڈیوس نِش گژھان تہٕ بہٕ ٲسٕس یژھان زِ سُہ گوٚژھ مےٚ پرٛژھُن زِ مسلہٕ کیٛاہ چھُ، بہٕ کیٛازِ ٲسٕس ودُن ہٮ۪وان کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ ژٕ کِتھ پٲٹھۍ چھُکھ سونٛچان زِ کانٛہہ مسلہٕ چھُ؟ مےٚ چھِ مسرت زِ مےٚ کوٚر ٲخٕر فٲصلہٕ زِ بہٕ زُو نہٕ پننہِ احساسن سۭتۍ۔ کیٛاہ یہِ چھا زانٛہہ تہِ تۄہہِ سپُدمُت تۄہہِ سۭتۍ زِ تُہۍ ٲسِو مویوٗس تہٕ یِژھِ حالتہِ منٛز چھِ تۄہہِ مرضی گژھِ تُہۍ کھیٚیِو؟ یہِ سوٗنٛچِتھ پانس ڈنٛجہِ تھاونہٕ خٲطرٕ کھیٚیِو مگر اکھ درجن گُلاب جامُن۔ مےٚ ؤنۍتو، یِتھ پٲٹھۍ کیٛاہ چھِ أسۍ ڈنٛجہِ تھاوان؟ خۄداے سٕنٛز ذِمہٕ دٲری چھَنہٕ یہِ زِ کہِ تُہنٛزِ منشا مُطٲبِق بناوِ سُہ کینٛہہ چیٖز کامیٲبی سان۔ پننٮ۪ن احساسن گژھِ قوبوٗوَس منٛز تھاوُن ہمیشہٕ۔ تُہۍ چھِو کینٛژن سۭتۍ آسان گِنٛدان روزان تہٕ کُنہِ لٹہِ ییٚلہِ تُہۍ تِہُنٛد گرٕ چھِو گژھان تہٕ تَمہِ ساتہٕ چھُ تِمن ڈوٗن پٮ۪وان تہٕ اَمہِ ساتہٕ چھِو تۄہہِ مسرت سپدان ییٚلہِ تُہۍ تُہُنٛد گرٕ چھِو گژھان۔ تُہنٛدِ کھٮ۪ن چٮ۪نُک سورُے خرٕچ چھِ تِم برداشت کران، ییٚلہِ زن تُہۍ چھِو نہٕ کانٛہہ تہِ کٲم کران، فقط ٲسن کھنگارِ تراوان تہٕ لطف تُلان، تہٕ اتھ منٛز چھِو تۄہہِ خیال یِوان، دوٚیمہِ ہفتہٕ کیٛازِ میلو نہٕ أسۍ دُبارٕ تہٕ تُہۍ ہیٚکِو سٲرٕے سون گرٕ یِتھ یژھو۔ تہٕ یُتھُے بۄدوار آیہِ، تۄہہِ چھُو فون یِوان، "ہے، أسۍ کٔژِ بجہِ یِمو؟" بہٕ تہِ آیَس یہِ کٔرۍ کٔرۍ پانَس پریشان کٔرِتھ۔ بہٕ ٲسٕس تیٖژاہ پریشان گژھان زِ ٲخٕر کار ییٚلہِ تِم میون گرٕ ٲسۍ یِوان، بہٕ ٲسٕس سخ نہٕ تِم برداشت کران۔ بہٕ ٲسٕکھ نہٕ تِم یژھان پننِس گرس منٛز وٕچھِنۍ۔ مےٚ ٲسۍ نہٕ تِم برداشت گژھان، مےٚ ٲس پٮ۪وان تِہنٛدِ خٲطرٕ کٲم کرٕنۍ تہٕ پونٛسہٕ خرچٕنۍ، تہٕ بہٕ ٲسٕس نہٕ ہٮ۪کان کُنہِ لطف تُلِتھ، کیٛازِکہِ مےٚ ٲس پرٛٮ۪تھ ساتہٕ پٮ۪وان کٲم کرٕنۍ۔ بہٕ چھَس پزر ونان، بہٕ ٲسٕس گۄڈٕ حساب لگاوان۔ جوشس منٛز یِتھ مہٕ کٔرِو کانٛہہ کٲم۔ وٕچھِو، بہٕ چھَس یِمن 10 نفرن گرٕ یِنٕچ دعوت دِوان۔ تہٕ یِمن کھٮ۪وناونس چاوناونس لگن مےٚ 10,000 رۄپیہِ، تہٕ بیٚیہِ پیٚیہِ مےٚ گرٕچ صفٲیی کرٕنۍ۔ امہِ پتہٕ تہِ پیٚیہِ مےٚ کینٛہہ کرُن، مثلاً اگر تِمو کینٛہہ پھُٹروو، تہٕ سُہ نۄقصان تہِ پیٚیہِ مےٚ پوٗرٕ کرُن۔ کیٛاہ بہٕ یژھا یہِ سورُے کرُن؟ اگر تُہۍ یژھان چھِو کرُن، ٹھیٖک چھُ، کٔرِو۔ بہٕ وَنہٕ فقط یہِ زِ جوشس منٛز یِتھ مہٕ کٔرِو کانٛہہ کٲم۔ جوشس منٛز یِتھ احساسن لور روزُن سۭتۍ چھِ أسۍ ہٮ۪کان قرضس منٛز تہِ پھٔسِتھ۔ تہٕ چھُ پتہٕ پٮ۪وان پچھتاوُن تہٕ نتیٖجہٕ یہِ زِ لوٗکھ چھِنہٕ اَسہِ پٮ۪ٹھ بھروسہٕ کران تہٕ نہ چھُ اَسہِ کانٛہہ یزتھ کران۔ أسۍ چھِنہٕ خۄداے سٕنٛدِ حُکمٕچ تعمیٖل کران۔ أسۍ چھِ تِم کامہِ کران یِم نہٕ ختم سپدان چھِ، تِژھ کتھ کران یِم نہٕ اَسہِ کرنُک کانٛہہ اِرادٕ چھُ آسان۔ یہِ سورُے کینٛہہ بوٗزِتھ چھُنہٕ مےٚ باسان زِ اَسہِ پزِ پننٮ۪ن احساسن تابع روزُن۔ پزِ نہٕ اَسہِ احساسن تابع روزُن۔ تۄہہِ چھا پَے جذباتن تابع روٗزِتھ فٲصلہٕ کرُن کوٗتاہ خطرناک چھُ؟ اَسہِ سارنٕے چھُ تجرُبہٕ، ییٚلہِ أسۍ جذباتن تابع روٗزِتھ فٲصلہٕ چھِ کران، تہٕ یہِ کوٗتاہ مسلہٕ چھُ کھڑا کران۔ مےٚ چھُ وُچھمُت جذباتن وۄتلان تہٕ بیٚہان، تہٕ کُنہِ ساتہٕ چھِنہٕ أسۍ یہِ سمجھان یہِ کیٛاہ چھُ سپدان۔ مگر اَسہِ چھُ ہیٚچھُن زِ أسۍ کِتھ روزو نہٕ تِمن تابع تہٕ زوو اکھ جان زندگی۔ تہٕ اَسہِ چھُ پننہِ عقلہِ کٲم ہیٚنۍ تہٕ جذباتن نہٕ تابع روزُن تہٕ تتھ منٛز برابری تھاوٕنۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔